بہرحال، اللہ تبارک و تعالیٰ چھُ یَتھ دُنیاہَس اندر پننِس بندس آزماوان مختلف چیٖزو سۭتۍ۔ کانٛہہ شخص چھُ، أمِس چھُ اللہ تعالیٰ صحتہٕ رٔنٛگۍ آزماوان۔ یہِ چھُ بٮ۪مار آسان، أمۍ سُنٛد صحت چھُ خراب آسان، اَمہِ سۭتۍ چھُ اللہ تعالیٰ أمِس آزماوان۔ کانٛہہ شخص چھُ، أمِس چھُ اللہ تعالیٰ اولادو رٔنٛگۍ آزماوان۔ أمِس اولاد آسان نافرمان، أمِس اولاد مختلف مسائلن اندر آسان مبتلا، تَمہِ سۭتۍ چھُ اللہ تعالیٰ یِمن آزماوان۔ وٕنکیٚنَس چھِ أسۍ وٕچھان، وٕنکیٚنَس چھُ اللہ تعالیٰ والدینن اولادن رٔنٛگۍ یِتھ پٲٹھۍ تہِ آزماوان کہِ اولاد چھِ آسان ڈرگ ایڈکٹ بنیمٕتۍ۔ سبحان اللہ۔ ییٚمِس شخصس پنُن لختِ جگر، پنُن نیٚچوٗ ڈرگ ایڈکٹ آسہِ، تٔمِس مٲلۍ سُنٛد حال کیٛاہ آسہِ؟ تٔمِس ماجہِ ہُنٛد حال کیٛاہ آسہِ؟ تِکیٛازِ یہِ چھِ آسان زِندٕ لاش پتہٕ۔ یہِ چھِ آسان زِندٕ لاش۔ اوترے اوس رپورٹ اکھ آمُت أکِس اخبارس اندر کہِ کٔشیٖرِ ہٕنٛدِس ہسپتالس اندر چھِ پرٛٮ۪تھ 12 منٹ پتہٕ اکھ ڈرگ ایڈکٹ گژھان دٲخل۔ سبحان اللہ، یہِ چھُ وٕنکیٚنَس سون حال۔ کوٚت کُن چھِ أسۍ لمان؟ پننٮ۪ن اولادن پٮ۪ٹھ چھےٚ نظر تھاوٕنۍ، پننٮ۪ن اولادن ہُنٛد چھُ خیال تھاوُن، پنٕنۍ اولاد چھِ امہِ دلدل نِش بچاوٕنۍ۔ پنٕنۍ اولاد چھِ امہِ دلدل نِش بچاوٕنۍ۔ اللہ تعالیٰ ہیٚکہِ امہِ سۭتۍ تہِ آزمٲوِتھ أمِس۔ کٲنٛسہِ گژھِ یہِ بچہِ اتھ اندر مبتلا، أمِس آسہِ آزمٲیش مٲلِس ماجہِ۔ مےٚ چھُ اکھ عالمِ دیٖن بوٗزمُت ونان أکِس ویٖڈیوس اندر، باضٲبطہٕ پننیو أچھو وُچھُم، پننیو کنو بوٗزُم۔ اکھ عالمِ دیٖن ہسپتالس اندر آسان ایڈمٹ، أمِس آسان بٮ۪مٲرۍ، أمِس آسان دِلس پرابلم، ہارٹس آسان پرابلم۔ أمِس وَنان ڈاکٹر کہِ ژےٚ چھے باے پاس سرجری، ژےٚ چھے باے پاس سرجری، ٹیسٹ ییٚمہِ ساتہٕ کٔرۍ حظ سٲری، وۄنۍ چھُ وقت واتان سرجری ہُنٛد، یہِ چھُ بیڈَس پٮ۪ٹھ، یہِ چھُ بیڈَس پٮ۪ٹھ۔ وۄنۍ چھُ أمِس ڈیٹ آمُت دِنہٕ، ییٚمہِ ڈیٹ چھے ژےٚ سرجری، یہِ چھُ بیڈَس پٮ۪ٹھ۔ وَنان چھُ کہِ مےٚ پیوٚو اَمی ساتہٕ یہِ حدیث یاد، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ فرمان کہِ یوٗتاہ درود و سلام مےٚ پٮ۪ٹھ سوزکھ، یکفی لک، یہِ چھُے چانہِ خٲطرٕ کٲفی، چانہِ غم تہٕ پریشٲنی دوٗر کرنہٕ خٲطرٕ کٲفی۔ وَنان، مےٚ ہسا لوگ شروع کرُن رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ درود و سلام۔ بہٕ چھُس نہٕ رُکان، بہٕ چھُس سوزان درود و سلام۔ ڈاکٹر آیہِ کینٛہہ کال گٔژھِتھ، اَمہِ پتہٕ چھِ نَوِ سرٕ گۄڈٕ ٹیسٹ کرٕنۍ، حالت کِژھ چھےٚ گۄڈٕ سرجری کرنہٕ برونٛٹھ۔ ییٚمہِ ساتہٕ تِم ٹیسٹ کران چھِ، اَتہِ چھِ تِم وَنان، "ژےٚ چھُے نہٕ کِہیٖنۍ، ژٕ چھُکھ بالکل فِٹ، سرجری ہِنٛز چھَنہٕ ضوٚرتھٕے۔" سبحان اللہ۔ اس لیے رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ کثرت سان درود و سلام سوزٕنۍ، یہِ چھُ أمِس مُسلمانس غم تہٕ پریشٲنی دوٗر کرنُک سبب۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين. اللهم اشف مرضانا ومرضى المسلمين. أسأل الله العظيم رب العرش العظيم أن يشفينا. اللهم رب الناس أذهب البأس واشف أنت الشافي، لا شفاء إلا شفاؤك، شفاء لا يغادر سقما. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم متعنا بأسماعنا وأبصارنا وقواتنا ما أبقيتنا، واجعلها الوارث منا، واجعلها الوارث منا، واجعلها الوارث منا۔ اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربنا تقبل منا إنك أنت السميع العليم۔ آمين يا رب العالمين۔ محترم المقام، علماء کرام و عزیزان و دیگر سامعین و منتظمین، بے شک تہٕ یقیناً چھِ تمام قٕسمٕکۍ حمد و ثنا، شکر و سپاس اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ خاص، تہٕ اللہ تعالیٰ چھُ تِمن ہُنٛد مستحق، یُس سون خالق چھُ، یُس سون مالک چھُ، تہٕ یُس سانٮ۪ن تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول چھُ۔ بیٚیہِ ٲسِن بے شمار درود و سلام سٲنِس ٹٲٹھِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ ہادی، رہبر تہٕ رہنما بنٲوِتھ مبعوث کٔرۍ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ، میانیو عزیزو، مومنو، مسلمانو، اللہ تبارک و تعالیٰ ہن چھُ یہِ دُنیا دار ابتلا بنوومُت۔ یہِ دُنیا چھُ آزمٲیشن ہُنٛد گرٕ۔ یتھ دُنیاہس اندر چھُ اللہ تبارک و تعالیٰ پننٮ۪ن بندن مختلف چیٖزو سۭتۍ آزماوان، امتحان یِوان کرنہٕ۔ کیٛاہ یہِ نیرِ اتھ امتحانس کامیاب کِنہٕ نہ؟ کیٛاہ یہِ کرِ اتھ اندر کامیٲبی حٲصِل کِنہٕ نہ؟ یتھ اندر چھُ اختبار یِوان کرنہٕ۔ یتھ دُنیاہس اندر چھُ خٲر تہِ، یتھ دُنیاہس اندر چھُ شر تہِ، یتھ دُنیاہس اندر چھُ آسٲنی تہِ، یتھ دُنیاہس اندر چھُ سختی تہِ، مشکلات تہِ چھِ، یتھ دُنیاہس اندر چھُ خوشی تہِ، تہٕ اتھ اندر چھِ غم تہِ، یتھ اندر چھِ آسوٗدگی تہِ، مگر یتھ اندر چھِ تنگی تہِ۔ بعض اوقات آسوٗدگی آسان تہٕ بعض اوقات تنگی آسان۔ کُنہِ ساتہٕ کانٛہہ شخص خۄش آسان، مگر کُنہِ وقتہٕ پتہٕ پریشان تہِ آسان۔ کُنہِ ساتہٕ چھُ صحت یاب تہِ آسان، مگر کُنہِ ساتہٕ چھُس اللہ تعالیٰ مرضہٕ سۭتۍ آزماوان تہِ، مریض تہِ چھُ آسان۔ بہرحال، یتھ دُنیاہس اندر چھِ مختلف قٕسمٕچہِ آزمٲیش۔ اللہ تعالیٰ چھُ آزماوان پننٮ۪ن بندن مختلف چیٖزو سۭتۍ۔ اللہ تعالیٰ چھُ سورۃ البقرہ آیت نمبر 155 اندر بیان فرماوان، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ أسۍ آزماوو تُہۍ ضروٗر تہٕ ضروٗر، وَلَنَبْلُوَنَّكُمْ، ضروٗر تہٕ ضروٗر کرو تۄہہِ أسۍ آزمٲیش، امتحان کرو۔ کمہِ سۭتۍ؟ بِشَيْءٍ مِّنَ الْخَوْفِ، خوفہٕ منٛز کُنہِ چیٖز سۭتۍ۔ اللہ تبارک و تعالیٰ کریو خوفس اندر مبتلا۔ اللہ تعالیٰ ہس آسہِ آزماوُن یہِ بندٕ تمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ خوفس اندر مبتلا گژھِ، یہِ کیٛاہ کرِ؟ یہِ خوف دوٗر کرنہٕ خٲطرٕ، پننِس پانس امن دِنہٕ خٲطرٕ، یہِ کرِ اللہ تبارک و تعالیٰ ہس کُن رجوع، یا رۄب سٕنٛدِس دربارس کُن، کِنہٕ یہِ گژھِ غیر اللہن کُن؟ کِنہٕ یہِ گژھِ کٲنٛسہِ قبرِ وٲلِس نِش، کِنہٕ یہِ گژھِ کٲنٛسہِ پیٖرس نِش۔ اللہ تبارک و تعالیٰ چھُ آزماوان امہِ خوفہٕ سۭتۍ، والجوع۔ اللہ تعالیٰ چھُ آزماوان، امتحان کران بۄچھِ سۭتۍ، تریشہِ سۭتۍ۔ قحط سٲلی گژھِ، بۄچھِ ہٕنٛدۍ شکار گژھن لُکھ۔ اللہ تعالیٰ آزمایہِ، یِم کیٛاہ کرن؟ وٕچھ، یہِ کیٛاہ کرِ؟ یہِ کرِ اتھ اندر صبر؟ یہِ کرِ رۄبہٕ سُنٛد شُکُر؟ کِنہٕ یہِ کرِ جزع تہٕ فزع؟ کِنہٕ یہِ گژھِ شرکس اندر مبتلا؟ بۄچھِ سۭتۍ آزمایو اللہ تعالیٰ، تریشہِ سۭتۍ آزمایو اللہ تبارک و تعالیٰ۔ ونقص من الاموال والانفس والثمرات، مالس اندر کمی کہِ وجہ سۭتۍ، نفسن اندر کمی کہِ وجہ سۭتۍ، کانٛہہ عزیز، کانٛہہ محبوب نی اللہ تبارک و تعالیٰ کٲنٛسہِ۔ کٲنٛسہِ گژھِ وفات، کٲنٛسہِ قریبیس، کٲنٛسہِ محبوبس، کٲنٛسہِ عزیزس گژھِ وفات، ییٚمہِ دُنیا نیرِ سُہ۔ اللہ تعالیٰ آزماوِ أمِس زِندس تَمہِ سۭتۍ تہِ، تَمہِ ساتہٕ کیٛاہ کرِ یہِ؟ یہِ روزِ میانہِ فرما بردٲری پٮ۪ٹھ قٲیِم تہٕ دٲیِم کِنہٕ یہِ کرِ نافرمٲنی؟ یہِ ژٹیا تَمہِ ساتہٕ پنٕنۍ پلو، پنُن گریبان کریا چاک، پننِس بٕتھِس لایا مس کڑیا، غلط الفاظ کریا استعمال کِنہٕ یہِ کرِ صبر، یہِ کرِ تِمے الفاظ استعمال یتھ اندر رۄب سٕنٛز فرما بردٲری آسہِ۔ اللہ تعالیٰ آزمایہِ والثمرات، پھلن اندر کمی کہِ وجہ سۭتۍ۔ رۄب ترٛایہِ ڈوٹھ، رۄب ترٛایہِ بار بار روٗد، فصل گژھِ تباہ تہٕ برباد، اتھ اندر گژھِ کمی، امہِ سۭتۍ تہِ آزمایہِ اللہ تعالیٰ۔ مگر وبشر الصابرین، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ دِیِو حظ بشارت صبر کرن والٮ۪ن، یِم یِمن تمام چیٖزن اندر صبر کرن، ییٚمہِ ساتہٕ تہِ اللہ تعالیٰ آزمایہِ۔ تِکیازِ یہِ دُنیا چھُ آزماونُک گرٕ، ابتلاعاتن ہُنٛد گرٕ، امتحانُک گرٕ۔ اللہ تعالیٰ چھُ پننِس بندس آزماوان، یُس یوٗتاہ قریب آسہِ اللہ تبارک و تعالیٰ ہس، یُس یوٗتاہ نیک آسہِ، تمی اعتبار آزماوِ تہِ اللہ تعالیٰ تٔمِس، تمی اعتبار آزماوِ تہِ اللہ تعالیٰ۔ کُنہِ ساتہٕ آزماوِ اللہ تبارک و تعالیٰ أچھن ہُنٛد گاش نِنہٕ سۭتۍ۔ مگر وبشر الصابرین، فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ فرماوان، ییٚمہِ ساتہٕ بہٕ پنُن بندٕ آزماون، أمِس نِمہٕ بہٕ أچھن ہُنٛد گاش۔ مگر اگر یہِ تتھ پٮ۪ٹھ صبر کرِ، اگر یہِ صبرُک مظاہرہ کرِ، یہِ کرِ نہٕ جزع فزع کِہیٖنۍ، امہِ بدلہٕ کرس جنت عطا، امہِ بدلہٕ کرس جنت عطا۔ اللہ تعالیٰ چھُ آزماوان مختلف چیٖزو سۭتۍ۔ بیٚیِس آیہِ مبارکس اندر اللہ تعالیٰ بیان فرماوان، سورۃ البقرہ، آیت نمبر 214، ام حسبتم ان تدخلوا الجنة ولما يأتكم مثل الذين خلوا من قبلكم۔ کیٛاہ تُہُنٛد گُمان چھا یہِ کہِ تُہۍ گٔژھِو جنتس اندر دٲخل؟ تُہۍ گٔژھِو یِتھَے پٲٹھۍ جنتس اندر دٲخل، مگر تۄہہِ پٮ۪ٹھ یِن نہٕ تِم آزمٲیشہِ، تِم امتحان، تِم آزمٲیشہِ، تِم امتحانات یِن نہٕ تۄہہِ پٮ۪ٹھ، یِم تۄہہِ برٛونٛہمٮ۪ن لُکن پٮ۪ٹھ آمٕتۍ ٲسۍ۔ تۄہہِ چھُوا پَے کہِ تِمن آیہِ تہٕ اَسہِ یِن نہٕ کِہیٖنۍ؟ أسۍ گژھو یِتھَے پٲٹھۍ جنتس اندر دٲخل۔ مستهم البأساء والضراء۔ اللہ تبارک و تعالیٰ ہن آزمٲو، یِم تۄہہِ برونٛٹھ ٲسِو، تِم تہِ آیہِ آزماونہٕ، تِم آیہِ مُشکِلاتن تہٕ پریشٲنین اندر تراونہٕ۔ تِم گٔے مبتلا یِمن مُشکِلاتن تہٕ پریشٲنین اندر۔ وزلزلوا، تِم آیہِ جھنجوڑنہٕ، تِم آیہِ جھنجوڑنہٕ، تِمن آو زلزل کرنہٕ۔ حتى يقول الرسول والذين آمنوا معه متى نصر الله۔ ییٖژاہ آیہِ تِمن آزمٲیش کرنہٕ، یوٗتاہ آو تِمن امتحان کرنہٕ کہِ رسول تہٕ تٔمِس سۭتۍ ایمان وٲلۍ یِم ٲسۍ، تِمو ووٚن پتہٕ کہِ اللہ تعالیٰ سٕنٛز نصر تہٕ مدد کر آسہِ؟ وۄنۍ کر یی اللہ تعالیٰ سٕنٛز کامیٲبی؟ اللہ تعالیٰ سٕنٛز مدد کر آسہِ وۄنۍ شاملِ حال؟ تیٖتیٛاہ آیہِ تِم آزماونہٕ۔ ألا إن نصر الله قريب۔ کہِ خبردار، رۄبہٕ سٕنٛز مدد، رۄبہٕ سٕنٛز نصرت یۄس، یہِ ہسا چھےٚ قریب۔ سُہ شخص یُس آزمٲیشہِ اندر کامیاب گژھِ، یُس صبر کرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ اللہ تعالیٰ سٕنٛز نصر قریب۔ وننہٕ چھُ یِوان کہِ کل آت فہو قریب۔ یُس تہِ کانٛہہ یِنہٕ وول چھُنہ آسان، یُس تہِ یِنہٕ وول آسہِ، سُہ چھُ قریبٕے آسان۔ چاہے سُہ ؤری گٔژھِتھ یی، چاہے سُہ 10 ؤری گٔژھِتھ یی، مگر یُس تہِ یِنہٕ وول چھُ، سُہ چھُ قریب آسان۔ الا ان نصر اللہ قریب۔ بہرحال، اللہ تبارک و تعالیٰ چھُ یتھ دُنیاہس اندر پننِس بندس آزماوان مختلف چیٖزو سۭتۍ۔ کانٛہہ شخص چھُ، أمِس چھُ اللہ تعالیٰ صحت رٔنٛگۍ آزماوان۔ یہِ چھُ بٮ۪مار آسان، أمۍ سُنٛد صحت چھُ خراب آسان، اَمہِ سۭتۍ چھُ اللہ تعالیٰ أمِس آزماوان۔ کانٛہہ شخص چھُ، أمِس چھُ اللہ تعالیٰ اولادو رٔنٛگۍ آزماوان۔ أمِس اولاد آسان نافرمان، أمِس اولاد مختلف مسٲیلن اندر آسان مبتلا، تَمہِ سۭتۍ چھُ اللہ تعالیٰ یِمن آزماوان۔ وٕنکیٚنَس چھِ أسۍ وٕچھان، وٕنکیٚنَس چھُ اللہ تعالیٰ والدینن اولادن رٔنٛگۍ یِتھ پٲٹھۍ تہِ آزماوان کہِ اولاد چھِ آسان ڈرگ ایڈکٹ بنیمٕتۍ۔ سبحان اللہ۔ ییٚمِس شخصس پنُن لختِ جگر، پنُن نیٚچوٗ ڈرگ ایڈکٹ آسہِ، تٔمِس مٲلۍ سُنٛد حال کیٛاہ آسہِ؟ تٔمِس ماجہِ ہُنٛد حال کیٛاہ آسہِ؟ تِکیٛازِ یہِ چھِ آسان زِندٕ لاش پتہٕ۔ یہِ چھِ آسان زِندٕ لاش۔ اوترے اوس رپورٹ اکھ آمُت أکِس اخبارس اندر کہِ کٔشیٖرِ ہٕنٛدِس ہسپتالس اندر چھِ پرٛٮ۪تھ 12 منٹ پتہٕ اکھ ڈرگ ایڈکٹ گژھان دٲخل۔ سبحان اللہ، یہِ چھُ وٕنکیٚنَس سون حال۔ کوٚت کُن چھِ أسۍ لمان؟ پننٮ۪ن اولادن پٮ۪ٹھ چھےٚ نظر تھاوٕنۍ، پننٮ۪ن اولادن ہُنٛد چھُ خیال تھاوُن، پنٕنۍ اولاد چھِ امہِ دلدل نِش بچاوٕنۍ۔ پنٕنۍ اولاد چھِ امہِ دلدل نِش بچاوٕنۍ۔ اللہ تعالیٰ ہیٚکہِ امہِ سۭتۍ تہِ آزمٲوِتھ أمِس۔ کٲنٛسہِ گژھِ یہِ بچہِ اتھ اندر مبتلا، أمِس آسہِ آزمٲیش مٲلِس ماجہِ۔ کُنہِ ساتہٕ اللہ تعالیٰ آزماوان کٲنٛسہِ خاندارنہِ ہٕنٛدۍ دٔسۍ، تٔمِس خاندارِنۍ نافرمان آسان۔ کٲنٛسہِ مستوٗرات آزماوان اللہ تعالیٰ خاندار سٕنٛدۍ دٔسۍ، أمِس نہٕ خاندار موافق آسان، أمِس نہٕ خاندار ٹھیٖک آسان۔ کُنہِ ساتہٕ مٲلِس ماجہِ ہٕنٛدۍ دٔسۍ آزماوان، کُنہِ ساتہٕ لختِ جگر بیٚیہِ کٲنٛسہِ ہٕنٛدۍ دٔسۍ آزماوان، کُنہِ ساتہٕ مالہٕ دٔسۍ آزماوان۔ مالس اندر سختی آسان، تنگی آسان، مختلف چیٖزو سۭتۍ چھُ اللہ تعالیٰ آزماوان۔ بہرحال، اکھ انسان چھُ آسان پریشان حال، اکھ نتہٕ بیٛاکھ سبب چھُس آسان، اکھ نتہٕ بیٛاکھ سبب چھُس آسان۔ أسۍ چھِ ییٚتٮ۪ن ییٖتیٛاہ افراد، مےٚ چھُنہٕ باسان کہِ اَسہِ منٛز آسہِ کانٛہہ تہِ اکھ شخص ییٚمِس نہٕ کُنہِ نتہٕ کُنہِ قٕسمٕچ پریشٲنی آسہِ، یُس نہٕ کُنہِ غمس اندر مبتلا آسہِ، کانٛہہ نتہٕ کانٛہہ پریشٲنی آسہِ۔ پریشٲنیو چھِ کھیٚمٕتۍ، پریشٲنیو چھِ کھیٚمٕتۍ، غمو چھِ وٕنکیٚنس کھیٚمٕتۍ۔ اللہ تعالیٰ چھُ مختلف چیٖزو سۭتۍ آزماوان، مگر یُس اللہ تبارک و تعالیٰ یِم غم تراون وول چھُ، یہِ آزمٲیش کرن وول چھُ، یِم پریشٲنی تراون وول چھُ، سُے اللہ تبارک و تعالیٰ چھُ طاقت تھاوان یِم چیٖز تُلنس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ طاقت تھاوان یِم چیٖز تُلنس پٮ۪ٹھ۔ غم کاسنُک طاقت تہِ اللہ تعالیٰ تھاوان، پریشٲنی کم کرنُک طاقت تہِ اللہ تعالیٰ تھاوان، مشکل آسان کرنُک طاقت تہِ اللہ تبارک و تعالیٰ تھاوان۔ اس لیے چھُ اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سُنٛد کرم، اللہ تعالیٰ سٕنٛز رحمت کہِ اللہ تعالیٰ ہن چھِ میسر کٔرمٕژ، میسر کٔرمٕتۍ پننٮ۪ن بندن خٲطرٕ تِم عبادات، تِم افعال، تِم اقوال، ییٚمہِ سۭتۍ اللہ تبارک و تعالیٰ أمۍ سٕنٛز یِم بلایہِ، أمۍ سٕنٛز مصیبت، أمۍ سٕنٛز پریشٲنی أمِس نِش دوٗر کران چھِ۔ کیٛاہ أسۍ بوزو آز انشاءاللہ کہِ کم چھِ تِم اسباب، کم چھِ تِم ذرایع ییٚمہِ سۭتۍ اللہ تعالیٰ یِم غم دوٗر کرِ، یِم پریشٲنی دوٗر کرِ؟ اَسہِ چھَنہ سارنٕے اَمِچ ضروٗرت کِنہٕ نہ؟ کانٛہہ وَنہِ کہِ مےٚ چھُنہٕ غم تہٕ پریشٲنی۔ چھَنہ اَسہِ سارنٕے اَمِچ ضروٗرت کہِ أسۍ زانو؟ تِکیٛازِ غم تہٕ پریشٲنی دوٗر کرن وول چھُ صرف اللہ تبارک و تعالیٰ۔ یِم بلایہِ دوٗر کرن وول چھُ صرف اللہ تبارک و تعالیٰ۔ اللہ تعالیٰ سُنٛد رحم تہٕ کرم چھُ، تٔمۍ چھِ تِم اسباب تہِ مہیا کٔرمٕتۍ، تِم اسباب میسر تھٲومٕتۍ، ییٚمہِ سۭتۍ اللہ تعالیٰ یِم غم تہٕ پریشٲنی دوٗر کران چھُ۔ نمبر 1، نمبر 1، سُہ گوٚو دعا۔ اللہ تبارک و تعالیٰ ہن چھُ مومنن یہِ ہتھیار عطا کوٚرمُت۔ یہِ دعاوُک ہتھیار اللہ تعالیٰ ہن مومنن عطا کوٚرمُت، ییٚمہِ سۭتۍ اللہ تبارک و تعالیٰ أمِس یُس مشکلاتن اندر آسہِ، پریشٲنین اندر آسہِ، غمن اندر آسہِ، ییٚمِس اللہ تعالیٰ ہن یِم بلایہِ نٲزِل آسن کٔرمٕژ، امہِ سۭتۍ چھُ اللہ تبارک و تعالیٰ تِم بلایہِ أمِس تُلان۔ وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ، اگرے اللہ تعالیٰ کانٛہہ تکلیف واتناوی، فَلَا كَاشِفَ لَهُ إِلَّا هُوَ، تتھ تکلیفس دوٗر کرن وول چھُے نہٕ اللہ تعالیٰ ہس ورٲے کٕہٕنۍ تہِ۔ تتھ تکلیفس کری دوٗر صرف اللہ تبارک و تعالیٰ۔ اگرے کانٛہہ شخص بٮ۪مار آسہِ، اگر یہِ ڈاکٹرو ترٛوومُت تہِ آسہِ، مگر اللہ تبارک و تعالیٰ چھُنہ طاقت تھاوان۔ اسہِ گژھِ یہِ ایمان آسُن، دِلس اندر گژھِ یہِ ایمان آسُن، عقیدٕ آسُن کہِ اللہ تعالیٰ ونہِ کُن فیکون، گژھ سا، تہٕ سُہ چیٖز گژھِ۔ اللہ تعالیٰ چھُ عرشِ عظیٖم پٮ۪ٹھے، أمِس جسمس ہیٚکہِ ؤنِتھ اللہ تعالیٰ ٹھیٖک گژھ، یُس ڈاکٹرو تہِ ترٛوومُت آسہِ، تہٕ یہِ جسم گژھِ ٹھیٖک۔ یُس لا علاج آسہِ، اللہ تعالیٰ کرِ تٔمِس تہِ علاج، سُہ تہِ گژھِ صحت یاب۔ امہِ خٲطرٕ چھُ أمِس مُسلمانس رۄبس کُن زارٕ پار کرُن، رۄب سُنٛد دروازٕ کھٹکھٹاوُن۔ یوٗتاہ زیادٕ دروازٕ کھٹکھٹاونہٕ یِیہِ، تیوٗتاہ چھُ مُمکِن کہِ دروازٕ یی کھولنہٕ۔ اس لیے یہِ دعا ییٚمہِ ساتہٕ کرو، دعا کرو بار بار، دعا کرو نہٕ اکہِ لٹہِ، وَلہٕ سا مےٚ کوٚر دعا تہٕ مگر مےٚ چھُ باسان کہِ اللہ تعالیٰ ہن کوٚرنم نہٕ قبوٗل۔ انسان ہارِ نہٕ، دعا کرِ انسان بار بار، بار بار، تِکیازِ رسول اللہ صلی اللہ علیہ وسلمو چھِ أسۍ ہیٚچھنٲومٕتۍ۔ اَسہِ چھُ آمُت وننہٕ، أسۍ چھِ آمٕتۍ ہیٚچھناونہٕ کہِ دعا ٲسۍزیو کران، بار بار ٲسۍزیو دعا کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ اللہ تعالیٰ چھُ أکِس بندٕ سُنٛد دعا قبوٗل کران، ییٖتِس کالس نہٕ یہِ جلد بٲزی کرِ، ییٖتِس کالس نہٕ یہِ جلد بٲزی کرِ۔ صحابہ کرامو کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ جلد بٲزی کیٛاہ حض گٔے؟ یہِ جلد بٲزی کیٛاہ چھِ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ بندٕ چھُ دعا کران، ییٚمہِ ساتہٕ أمۍ دعا کوٚر، اَمہِ پتہٕ چھُنہٕ أمِس باسان کہِ شاید گوٚو نہٕ مےٚ یہِ دعا قبوٗل، اَمہِ پتہٕ چھُ یہِ مایوٗس گژھان، اَمہِ پتہٕ چھُ یہِ دعا کرنُے ترٛاوان۔ اَمہِ پتہٕ چھُ یہِ دعا کرنُے ترٛاوان۔ اس لیے یہِ چھُ جلد بٲزی اختیار کران۔ أمِس پزِ نہٕ یہِ جلد باز بنُن، أمِس پزِ نہٕ دعا کرُن ترٛاوُن۔ یہِ کٔرِن بار بار دعا، بار بار دعا، اللہ تبارک و تعالیٰ کرٮ۪س دعا قبوٗل۔ تِکیازِ اللہ تبارک و تعالیٰ چھُ دعا قبوٗل کرن وول۔ اللہ تعالیٰ کرِ امہِ دعا سۭتۍ کانٛہہ تہِ چیٖز أمِس انسانس عطا۔ یُس تہِ کانٛہہ بٔڑ سے بٔڑ پریشٲنی کیازِ آسٮ۪س نہٕ، سخت تے سخت مشکل کیازِ آسٮ۪س نہٕ، بٔڑ سے بٔڑ پریشٲنی، بٮ۪مٲرۍ کیازِ آسہِ نہٕ سخت سے سخت، مگر ییٚمہِ ساتہٕ رۄبس زارٕ پار کرو، اللہ تعالیٰ ہیٚکہِ کینٛہہ تہِ چیٖز مُمکِن کٔرِتھ، کینٛہہ تہِ چیٖز ہیٚکہِ اللہ تعالیٰ مُمکِن کٔرِتھ۔ انسانس پزِ عقیدٕ دِلس اندر تھاوُن، اللہ تعالیٰ ہیٚکہِ کینٛہہ تہِ چیٖز۔ ان اللہ علی کل شیء قدیر۔ کۭتٮ۪ن جاین چھُ اللہ تعالیٰ قرآن کریٖمس اندر یہِ بیان فرماوان، ان اللہ علی کل شیء قدیر۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قدیٖر، قدرت تھاون وول۔ کینٛہہ تہِ ہیٚکہِ اللہ تعالیٰ کٔرِتھ۔ وۄنۍ چھَنہٕ کَتھٕے أمِس اِنسان سٕنٛدِ مُشکِلات، یِم پریشٲنی، یِم غم، یِم کیٛاہ کَرِ نہٕ اللہ تعالیٰ دوٗر أمِس۔ مگر اللہ تعالیٰ سُنٛد اَتھٕ تُلُن، زارٕ پار کَرُن اللہ تعالیٰ ہَس۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، من سره ان يستجيب الله له عند الشدائد، ییٚمِس شخصس یہِ خۄش آسہِ کران، یہِ پسند آسہِ کہِ اللہ تعالیٰ کرِ تٔمۍ سُنٛد دعا قبوٗل تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ سختین منٛز آسہِ، تَمہِ ساتہٕ کَرِ اَسہِ اللہ تعالیٰ دُعا قبوٗل۔ أسۍ آسو سٲری کہِ اگر أسۍ سختیَن منٛز آسو، اللہ تعالیٰ گژھِ سون دُعا قبوٗل کَرُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس یہِ خۄش آسہِ کران کہِ رۄب گژھِ تٔمۍ سُنٛد دُعا سختیَن منٛز قبوٗل کَرُن، والکرب، بیٚیہِ کربس اندر قبوٗل کرُن، فلیکثر الدعاء فی الرخاء، أمِس شخصس پزِ آسوٗدگی اندر کثرت سان دُعا منٛگٕنۍ۔ مگر أسۍ چھِ وٕچھان، سون اکثر حال چھُ آسان، ییٚمہِ ساتہٕ نہٕ اَسہِ کانٛہہ غم آسہِ، ییٚمہِ ساتہٕ نہٕ اَسہِ کانٛہہ پریشٲنی آسہِ، ییٚمہِ ساتہٕ نہٕ أسۍ کُنہِ مُشکلاتس منٛز آسو، تَمہِ ساتہٕ چھُ اَسہِ رۄب مٔشِتھ گژھان۔ تَمہِ ساتہٕ چھُ رۄب مٔشِتھ گژھان۔ تَمہِ ساتہٕ چھِ نٮ۪ماز تہِ مٔشِتھ گژھان۔ تَمہِ ساتہٕ چھِ مسجد تہِ مٔشِتھ گژھان۔ مگر ییٚمہِ ساتہٕ کانٛہہ غم یِوان چھُ، پریشٲنی یِوان چھِ، تَمہِ ساتہٕ چھُ اَسہِ اللہ تعالیٰ پَتہٕ یاد پٮ۪وان۔ تَمہِ ساتہٕ چھُ اَسہِ پَتہٕ یِوان کَتھ کُن؟ مسجدِ کُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ یہِ آسوٗدگی اندر آسہِ، أمِس آسہِ نہٕ کانٛہہ غم، أمِس آسہِ نہٕ کانٛہہ پریشٲنی، أمِس پزِ تَمہِ ساتہٕ زیادٕ کھۄتہٕ زیادٕ دُعا کرٕنۍ، اگر یہِ یژھان چھُ کہِ اللہ تعالیٰ گژھِ میٲنۍ دُعا قبوٗل کرٕنۍ سختیَن منٛز۔ اس لیے ییٚمہِ ساتہٕ اکھ انسان آسوٗدگی اندر آسہِ، أمِس پزِ نہٕ رۄب مٔشراوُن، أمِس پزِ اللہ تعالیٰ زیادٕ کھۄتہٕ زیادٕ تَمہِ ساتہٕ تہِ زارٕ پار کرُن، دُعا کرُن اللہ تبارک و تعالیٰ ہس۔ یِمو دُعاو اندر ہیٚچھنٲوۍ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلمو کینٛہہ دُعا۔ تِم دُعا، ییٚمہِ ساتہٕ تِمو دُعاو سۭتۍ اللہ تعالیٰ ہس منٛگو، ییٚمہِ ساتہٕ تِمو دُعاو سۭتۍ اللہ تعالیٰ ہس منٛگو، اللہ تبارک و تعالیٰ کرِ نہٕ دُعا رد، اللہ تعالیٰ کرِ نہٕ دُعا رد۔ اللہ تعالیٰ کڑِ مشکلاتو اندر، اللہ تعالیٰ کڑِ سختیو تہٕ پریشٲنیو اندر۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو کہِ دعوة ذي النون إذا دعا بها وهو في بطن الحوت۔ ذو النون سُنٛد دُعا۔ ذو النون، ذو النون چھُ ونان یونس علیہ الصلوۃ والسلامس۔ تٔمۍ سُنٛد دُعا، ییٚمہِ ساتہٕ تٔمۍ دُعا کوٚر، تَمہِ وقتہٕ، ییٚمہِ وقتہٕ سُہ گاڈِ ہٕنٛدِ شِکمس اندر اوس۔ یا سبحان اللہ، اکھ شخص، اکھ پیغمبر گاڈِ ہٕنٛدِ شِکمس اندر۔ ییٚمہِ ساتہٕ أسۍ تصور کرو، اکھ چھُ سمندر، سمندر چہِ انہِ گٹہٕ، دوٚیِم چیٖز گاڈِ ہٕنٛدِ یٔڈ منٛز، گاڈِ ہٕنٛدِ شِکمس اندر تَمہِ چہِ انہِ گٹہٕ۔ اگر اَسہِ منٛز کٲنٛسہِ شخصس سۭتۍ اللہ تعالیٰ دِیہِ نجات، وٕنکیٚنس کٲنٛسہِ سۭتۍ سُہ حال گژھِ، گاڈِ ہٕنٛدِس شِکمس منٛز گژھِ، سُہ وَنہِ کہِ اَتہِ نیرنٕچ چھَنہٕ گُنجٲیِش۔ اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ گٔژھِتھ آسہِ ڈایجسٹ، آسہِ ڈایجسٹ گوٚمُت۔ یہِ چھُنہٕ مُمکِن، یہِ چھُنہٕ سہل اَمہِ منٛز نٮ۪بر نیرُن بیٚیہِ زِندٕ۔ ییٚمہِ ساتہٕ یوٗنُس علیہ الصلوۃ والسلام أمِس گاڈِ ہٕنٛدِس شِکمس اندر گژھان چھُ، واقعہ آسہِ تۄہہِ معلوٗم، اَمہِ ساتہٕ کیٛاہ آسہِ أمۍ سُنٛد حال؟ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد گاڈِ ہٕنٛدِس شِکمس اندر سُہ دُعا کرُن، لا الہ الا انت سبحانک انی کنت من الظالمین۔ لا الہ الا انت سبحانک۔ وٕچھِو دُعا کیٛاہ چھُ۔ دُعا چھُ رۄب سُنٛد توحیٖد۔ دُعا چھُ اللہ تعالیٰ سُنٛد توحیٖد۔ یہِ چھُ توحیٖد ذِکِر کران کہِ لا الہ الا انت سبحانک۔ یا اللہ، ژےٚ ورٲے چھُے نہٕ کانٛہہ تہِ معبوٗدِ برحق۔ ژٕ چھُکھ تمام نقائصو نِش، تمام عٲبو نِش پاک۔ انی کنت من الظالمین، بے شک اوسُس بٕے ظٲلمو اندر۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فإنه لم يدع بها رجل مسلم في شيء۔ ییٚمہِ ساتہٕ تہِ کانٛہہ مُسلمان کُنہِ چیٖزٕ مُتعلق، کانٛہہ چیٖز حٲصِل کرنہٕ مُتعلق اللہ تعالیٰ ہس اَمہِ سۭتۍ زارٕ پارٕ کران چھُ، اَمہِ سۭتۍ دُعا کران چھُ، الا استجاب اللہ له، ییٚمہِ ساتہٕ تہِ اللہ تبارک و تعالیٰ چھُ تٔمۍ سُنٛد دُعا قبوٗل کران۔ اس لیے رۄبس منٛگو امہِ دُعا سۭتۍ۔ علماء کرام چھِ بیان فرماوان کہِ ییٚمہِ ساتہٕ تہِ کانٛہہ سختی آسہِ، پریشٲنی آسہِ، رۄبس آسہِ منٛگُن، زارٕ پار آسٮ۪س کرُن، اللہ تعالیٰ ہس پزِ گۄڈٕ امہِ دُعا سۭتۍ منٛگُن، یعنی گۄڈٕ گژھِ یہِ دُعا کرُن، لا الہ الا انت سبحانک انی کنت من الظالمین۔ بلکہ أکِس مُسلمانس پزِ کثرت سان دۄہس اندر یہِ یہِ دُعا پننہِ زیوِ پٮ۪ٹھ تھاوُن، لا الہ الا انت سبحانک انی کنت من الظالمین۔ واللہ العظیم، ییٚمہِ ساتہٕ کثرت سان یہِ دُعا پرو، مگر متوجہ آسو کٔمِس کُن؟ اللہ تعالیٰ سُنٛد۔ یہِ نہٕ کینٛہہ کہِ یہِ آسو پران تہٕ دِل آسہِ خبر کپٲرۍ، دٮ۪ماغ آسہِ خبر کپٲرۍ، اَسہِ آسہِ نہٕ پَیی کہِ أسۍ کیٛاہ چھِ وَنان، تیٚلہِ چھُنہٕ دُعا قبوٗل گژھان۔ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلمو کہِ اللہ تعالیٰ چھُنہٕ دُعا قبوٗل کران تٔمِس شخصہٕ سُنٛد، ییٚمۍ سُنٛد دِل غٲفِل آسان چھُ، ییٚمۍ سُنٛد دِل غٲفِل آسان، ییٚمِس نہٕ پَیی چھِ آسان بہٕ کیٛاہ چھُس منٛگان۔ اللہ تعالیٰ چھُنہٕ تٔمۍ سُنٛد دُعا قبوٗل کران۔ اس لیے ییٚمہِ ساتہٕ أسۍ دۄہس یہِ رِپیٖٹ آسو کران، دۄہس آسو یہِ پران، لا الہ الا انت سبحانک انی کنت من الظالمین، مگر متوجہ آسو اللہ تعالیٰ کُن، امہِ پتہٕ منٛگو اللہ تعالیٰ ہس کانٛہہ چیٖز، اللہ تبارک و تعالیٰ کرِ دُعا قبوٗل۔ کانٛہہ سختی اندر، پریشٲنی اندر، اللہ تعالیٰ ہس کرِ زارٕ پار امہِ پتہٕ کہِ یا اللہ، امہِ منٛز کر، اللہ تعالیٰ کرٮ۪س قبوٗل۔ یِتھے پٲٹھۍ ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ تہِ کانٛہہ شخص سختی اندر آسہِ، پریشٲنی اندر آسہِ، غمن اندر آسہِ، امہِ پتہٕ کرِ یہِ دُعا، اللہ تبارک و تعالیٰ کڑٮ۪س تِمو غمو تہٕ پریشٲنیو منٛز۔ کُس دُعا؟ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے بیٛاکھ دُعا۔ یہِ دُعا کٔرۍزیو یاد میانیو عزیٖزو۔ یہِ دُعا چھُ حصن المسلمس اندر۔ یہِ دُعا چھُ مختلف دُعا چٮ۪ن کِتابن اندر۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یہِ دُعا ٲسۍزیو پران، لا الہ الا اللہ العظیم، لا الہ الا اللہ رب العرش العظیم، لا الہ الا اللہ رب السماوات ورب الارض ورب العرش الکریم۔ یُس یہِ دُعا چھُ، ییٚمہِ ساتہٕ اکھ اِنسان بار بار یہِ آسہِ پران، اللہ تعالیٰ کڑِ سختیو اندر، پریشٲنیو اندر کڑِ اللہ تعالیٰ۔ یہِ تہِ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ اتھ پٮ۪ٹھ غور کرو، یہِ تہِ چھُ توحیٖدٕے توحیٖد، یہِ تہِ چھُ توحیٖدٕے توحیٖد۔ اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗدِ برحق۔ یُس اللہ تعالیٰ عظیٖم چھُ، حلیٖم چھُ، اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗدِ برحق، سُے چھُ معبوٗدِ برحق۔ یُس اللہ تعالیٰ عرشِ عظیٖمُک رۄب چھُ، اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبوٗدِ برحق۔ یُس آسمانن تہٕ زٔمیٖنن ہُنٛد رۄب چھُ، یُس عرشِ کریٖمُک رۄب چھُ۔ ییٚمہِ ساتہٕ بار بار یہِ دُعا کرو، اللہ تعالیٰ کڑِ سختیو اندر۔ اس لیے میانیو عزیٖزو بُزرگو، اللہ تعالیٰ سٕنٛدٮ۪ن بندن پٮ۪ٹھ، اسہِ پٮ۪ٹھ چھُ تیٚلہِ لازم کہِ أسۍ کرو یہِ سبب اختیار، رۄبس منٛگو، زارٕ پار کرو۔ یہِ چھُ تفریج الکربات کیو دروازو أنٛدرٕ، یعنی تِمو دروازو أنٛدرٕ ییٚمہِ سۭتۍ اللہ تعالیٰ غم تہٕ پریشٲنی کاسان چھُ، اکھ عظیٖم دروازٕ۔ کۭتیاہ چھِ تِم شخص، کۭتیاہ چھِ تِم یِمن مختلف حاجات ٲسۍ، مگر اللہ تعالیٰ ہن کٔرۍ تِہنٛدۍ حاجات دُعاو سۭتۍ پوٗرٕ۔ کۭتیاہ تِم شخص یِم مریض ٲسۍ، مگر رۄبن دیُتنکھ شفا دُعا کہِ سببہٕ۔ کۭتیاہ تِم اشخاص یِم مہموم تہٕ مکروب ٲسۍ، مگر رۄبن کٲسنکھ غم، پریشٲنی دُعا کہِ سببہٕ۔ کۭتیاہ تِم لُکھ یِم فقیٖر ٲسۍ، مگر رۄبن کٔرِکھ غنی، مالدار کٔرِن دُعا کہِ سببہٕ۔ کۭتیاہ تِم لُکھ یِم گۄناہ گار تہٕ نافرمان ٲسۍ، مگر اللہ تعالیٰ ہن کوٚرنکھ یِمن گۄنہن مغفرت دُعا کہِ سببہٕ۔ کۭتیاہ تِم لُکھ یِم منحرف ٲسۍ، یِم گمراہ ٲسۍ، یِم غلط وتن پٮ۪ٹھ ٲسۍ، مگر اللہ تبارک و تعالیٰ ہن أنۍ صحیح منہجس کُن، اللہ تعالیٰ ہن أنۍ ہدایتس کُن، جنت کِس وتہِ کُن أنۍ اللہ تبارک و تعالیٰ ہن دُعا کہِ سببہٕ، دُعا کہِ سببہٕ۔ اس لیے یہِ دُعا کرُن ترٛاوو نہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، "من لم يسأل الله يغضب عليه"، یُس شخص نہٕ اللہ تعالیٰ ہس منٛگان چھُ، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ، تٔمۍ سُنٛد شرارت کھسان، غضبناک گژھان تٔمِس پٮ۪ٹھ۔ اس لیے اللہ تعالیٰ ہس منٛگو بار بار۔ نمبر 2، ییٚمہِ سۭتۍ اللہ تعالیٰ یِم غم تہٕ پریشٲنی کاسان چھُ، یِم بلایہِ دوٗر کران چھُ، سُہ گٔے کثرت سان قرآن کریٖمٕچ تلاوت کرٕنۍ۔ کثرت سان۔ ییٚمہِ ساتہٕ أسۍ زیادٕ کھۄتہٕ زیادٕ رۄبہٕ سٕنٛدِ کلامٕچ تلاوت کرو، اللہ تعالیٰ کرِ آسٲنی آسٲنی عطا، تِکیازِ اتھ اندر چھُ شفا، اتھ اندر چھُ تمام مرضن شفا۔ اللہ تعالیٰ فرماوان، "وننزل من القرآن ما هو شفاء ورحمة للمؤمنين۔" أسۍ چھِ قرآن اندر سُہ چیٖز نٲزِل کران یُس شفا تہٕ رحمت چھُ مؤمنن ہٕنٛدِ خٲطرٕ۔ قرآن چھُ شفا، شفا چھُ مرضن۔ یِم مرض چھِ، مرضن چھِ اقسام۔ اکھ مرض گوٚو یُس جسمس لاحق چھُ آسان، یُس جسمس مرض چھُ آسان۔ انسان چھُ بٮ۪مار، أمِس چھُ کلس دود، أمِس چھُ یٔڈ کانٛہہ تکلیف، أمِس چھُ نرِ کانٛہہ تکلیف، جسمس چھُ کانٛہہ تکلیف، یہِ قرآن چھُ اتھ تہِ شفا۔ یہِ قرآن چھُ اتھ تہِ شفا۔ بیٛاکھ مرض گوٚو دِلُک تکلیف۔ کانٛہہ شخص چھُ غلط عقیٖدن اندر مبتلا، أمِس چھُ دِلس مرض، أمِس چھِ غلط عقاید۔ یہِ قرآن چھُ اتھ تہِ شفا۔ ییٚمہِ ساتہٕ یہِ قرآن پران چھُ، امہِ پتہٕ چھُ یہِ امہِ سۭتۍ پنٕنۍ عقاید درست کران، أمۍ سٕنٛدۍ عقیٖد چھِ درست گژھان۔ یہِ قرآن چھُ اتھ تہِ شفا۔ کانٛہہ شخص چھُ، أمِس شخصس چھِ اخلٲقی بیمٲری، أمۍ سٕنٛدۍ اخلاق چھِنہٕ رٕتۍ کینٛہہ۔ یہِ چھُ غٲبت کران، یہِ چھُ چُغل خوری کران، یہِ چھُ بدل بدل چیٖز کران، أمِس چھِ اخلٲقی بٮ۪مٲری۔ مگر ییٚمہِ ساتہٕ یہِ قرآن پران چھُ، یِمن بٮ۪مٲرٮ۪ن تہِ أمِس یہِ قرآن شفا۔ ییٚمہِ ساتہٕ یہِ قرآنس منٛز پران چھُ کہِ اللہ تعالیٰ چھُ فرماوان کہِ یُس غٲبت کریو، سُہ ہسا کھیٚیو پننِس، زن تہِ کھیوٚن پننِس مردٕ بٲے سُنٛد ماس۔ کیٛاہ أمِس گژھِ یہِ پسنٛد؟ ییٚمہِ ساتہٕ یہِ قرآن پرِ، امہِ پتہٕ پرِ یُتھ چیٖز، وعید، ویل لکل ہمزۃ لمزہ۔ امہِ پتہٕ ییٚمہِ سوٗدس متعلق وٕچھِ کہِ سوٗدس متعلق کیٛاہ چھُ اللہ تعالیٰ بیان فرماوان، فأذنوا بحرب من اللہ ورسولہ۔ اس لیے یِم تہِ تمام بٮ۪مارِ چھےٚ، چاہے جسمی بٮ۪مارِ چھےٚ، چاہے دِلچہِ بٮ۪مارِ چھےٚ، تمام بٮ۪مارٮ۪ن چھُ یہِ قرآن شفا۔ اس لیے کثرت سان قرآن کریمٕچ تلاوت کرٕنۍ، کثرت سان۔ نمبر 3، أمِس مُسلمانس چھےٚ نٮ۪مازِ ہٕنٛز حفاظت کرٕنۍ۔ نٮ۪مازِ ہٕنٛز حفاظت کرٕنۍ، پانٛژھ وقت نٮ۪ماز، یِم اللہ تبارک و تعالیٰ ہن فرض چھےٚ کٔرمٕژ أمِس مُسلمان بالغس عاقلس پٮ۪ٹھ، أمِس چھےٚ یِمن ہٕنٛز حفاظت کرٕنۍ۔ اللہ تبارک و تعالیٰ کاسٮ۪س غم تہٕ پریشٲنی۔ اللہ تعالیٰ کرٮ۪س بلاے دوٗر۔ واستعینوا بالصبر والصلاة۔ اللہ تعالیٰ ہیٚیِو مدد کمہِ سۭتۍ؟ صبرٕ سۭتۍ، بیٚیہِ نٮ۪مازو سۭتۍ۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن کانٛہہ تہِ غم تہٕ پریشٲنی یِوان ٲسۍ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فی الفور نٮ۪مازِ کُن یِوان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تَمہِ ساتہٕ نٮ۪ماز پران، ییٚمہِ ساتہٕ تہِ کانٛہہ غم پریشٲنی ٲسۍ۔ فزع الی الصلاة، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نٮ۪ماز پران۔ اس لیے نٮ۪مازن ہُنٛد کرو اہتمام، نٮ۪مازن کرو حفاظت۔ ییٚمہِ ساتہٕ گرٛہُن لگان اوس، آفتابس اوس گرٛہُن لگان، زوٗنہِ اوس گرٛہُن لگان، یہِ چھےٚ پریشٲنی۔ یہِ چھُنہٕ معموٗلی کتھ، آفتابس گرٛہُن لگُن، زوٗنہِ گرٛہُن لگُن، یہِ چھُ پریشٲنی ہُنٛد سبب، یہِ چھُ مُشکلاتن ہُنٛد سبب۔ مُمکِن چھُ کہِ اگر نہٕ یہِ گرٛہُن دوٗر گوٚو، اگر نہٕ یہِ ہٹیو، یہِ دُنیا گژھِ ختم۔ دُنیا گژھِ ختم۔ یہِ ٲس پریشٲنی۔ ییٚمہِ ساتہٕ تہِ گرٛہُن لگان اوس، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نٮ۪مازِ کُن یِوان۔ صحابہ کرامن زیٖٹھ نٮ۪ماز پرناوان۔ مگر وٕنکیٚنس کیٛاہ سون حال؟ وٕنکیٚنس چھِ أسۍ اینجاے کران تتھ۔ ییٚمہِ ساتہٕ گرٛہُن لگان چھُ، امہِ پتہٕ چھُ یِوان وننہٕ کہِ وٕچھِو سا، فلٲنۍ ٹایمہٕ چھُ گرٛہُن، امہِ پتہٕ چھِ مٲدانس منٛز جمع گژھان، اینجاے کران، تمہِ ساتہٕ آسان وٕچھان۔ مگر مُسلمان سُنٛد حال گژھِ آسُن، سُہ گژھِ تمہِ ساتہٕ نٮ۪مازِ کُن یُن۔ یُس رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲوۍ، فرمو رسول اللہ صلی اللہ علیہ وسلم، ابن آدم، اللہ تعالیٰ چھُ فرماوان حدیث قدسیس اندر، اے ابن آدم، ارکع لی اربع رکعات من اول النہار، میانہِ خٲطرٕ پر دۄہ کِس ابتداہس اندر ژور رکعت۔ دۄہ کِس ابتداہس اندر پر ژور رکعت میانہِ خٲطرٕ، اکفک آخرہ، امہِ کِس ٲخرس خٲطرٕ گژھے بہٕ چانہِ خٲطرٕ کٲفی۔ ٲخرس خٲطرٕ گژھے چانہِ خٲطرٕ کٲفی۔ ژےٚ چھے نہٕ پتہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، مگر ییٚمہِ ساتہٕ ژٕ دۄہ کِس ابتداہس منٛز ژور رکعت پرکھ۔ علماء کرام چھِ بیان فرماوان، امہِ نِش چھِ زٕ نٮ۪ماز مُراد۔ یا تہِ چھےٚ فجرٕچ ژور رکعت مُراد، صبحٕچ فجرٕچ ژور رکعت مُراد، نتہٕ چھےٚ یِم صلاۃ الضحیٰ چھِ یِوان پرنہٕ، آفتاب کھسنہٕ پتہٕ ژور رکعت، تمہِ ساتہٕ پر ژور رکعت، ابتداہس اندر، اللہ تبارک و تعالیٰ چھُ امہِ کِس ٲخرس پٮ۪ٹھ چانہِ خٲطرٕ کٲفی، ٲخرس تام۔ پتہٕ چھے نہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ اللہ تبارک و تعالیٰ کاسہِ غم تہٕ پریشٲنی۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ سبب ییٚمہِ سۭتۍ اللہ تعالیٰ غم تہٕ پریشٲنی کاسان چھُ، سُہ گوٚو کثرت سان، کثرت سان، خیال تھٲیزیو، کثرت سان رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام سوزُن۔ امہِ سۭتۍ چھُ اللہ تعالیٰ غم تہٕ پریشٲنی دوٗر کران۔ ییٚتہِ چھِ یِوان طعنہٕ دِنہٕ کہِ فلٲنۍ چھِنہٕ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ درود سوزان۔ سبحان اللہ، واللہ العظیم، یوٗتاہ أسۍ چھِ درود سوزان، مےٚ چھُنہٕ باسان کہِ باقٕے کیٛاہ آسَن سوزان۔ ییٖتیٛاہ حدیثن سۭتۍ یِم تعلق تھاوَن وٲلۍ چھِ، حدیث پَرَن وٲلۍ چھِ، ییٚمہِ ساتہٕ تہِ حدیث پَران، کانٛہہ تہِ حدیث پوٚرُکھ، صلی اللہ علیہ وسلم، قال رسول اللہ صلی اللہ علیہ وسلم، کوٗتاہ درود و سلام چھُ سوزان؟ کثرت سان چھُ سوزُن۔ خاص طور پر فرمو رسول اللہ صلی اللہ علیہ وسلم، جمعہ دۄہ ٲسۍزیو کثرت سان مےٚ پٮ۪ٹھ درود و سلام سوزان۔ اس لیے یہِ گژھِ نہٕ مٔشِتھ گژھُن۔ ییٚمہِ ساتہٕ اکھ انسان کثرت سان رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام سوزِ، أمۍ سٕنٛدٮ۪ن غمن پریشٲنین کرِ اللہ تبارک و تعالیٰ ختم۔ أمِس کاسہِ اللہ تعالیٰ یِم غم تہٕ پریشٲنی۔ آزمٲیشو منٛز کڑٮ۪س اللہ تبارک و تعالیٰ۔ اکھ عظیٖم حدیث بوزن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ابی ابن کعب رضی اللہ تعالیٰ عنہس۔ تِم بیان فرماوان کہِ یا رسول اللہ صلی اللہ علیہ وسلم، اے اللہ تعالیٰ سٕنٛدۍ رسول، انی اکثر الصلاۃ علیک، بہٕ حض چھُس تۄہہِ پٮ۪ٹھ واریاہ درود و سلام سوزان۔ فکم اجعل لک من صلاتی، یِم بہٕ دعا کران چھُس، یِمو دعاو منٛز، یعنی یِم بہٕ پانس دعا کران چھُس، اتھ منٛز کوٗتاہ سوزٕ بہٕ، یعنی کوٗتاہ وقت، اگر بہٕ گٲنٛٹس کران چھُس، بہٕ کۭتِس کالس سوزٕ تۄہہِ پٮ۪ٹھ درود و سلام؟ تُہنٛدِ خٲطرٕ کوٗتاہ کرٕ مقرر اتھ اندر؟ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان کہِ ما شئت، یوٗتاہ ژےٚ خۄش کرِ۔ قلت الربع۔ ابی ابن کعب رضی اللہ تعالیٰ عنہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض آس بہٕ ربع سوزان تۄہی پٮ۪ٹھ درود و سلام، پننٮ۪ن دعاہن منٛز آس بہٕ تۄہی پٮ۪ٹھ سوزان ربع، یعنی ژوٗرِم حصہٕ، اَکیُک ژوٗرِم حصہٕ، 50%۔ 50% آس بہٕ درود و سلام سوزان تۄہی پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، ما شئت، یوٗتاہ ژےٚ خۄش کری، مگر فإن زدت فهو خیر لک، مگر اگرے ژٕ اتھ اندر ہُرٮ۪ر کرکھ، چانہِ خٲطرٕ چھُے تٔتھۍ منٛز خٲر۔ 50% تہِ اگر ہُرٮ۪ر کرکھ، تتھ منٛز چھُے ژےٚ چانہِ خٲطرٕ خٲر۔ قلت فالنصف، نصف۔ ابی ابن کعب بیان فرماوان، تیٚلہِ حض آس بہٕ نصف برابر تُہنٛدی خٲطرٕ درود و سلام سوزان پننٮ۪ن دعاہن منٛز۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمان، ما شئت، یوٗتاہ ژےٚ خۄش کری، مگر فإن زدت فهو خیر لک، اگرے اتھ تہِ ہُرراوکھ، اتھ تہِ بڑاوکھ، چانہِ خٲطرٕ چھُے تٔتھۍ منٛز خٲر۔ ابی ابن کعب رضی اللہ تعالیٰ عنہ بیان فرماوان، فالثلثین، تیٚلہِ آس بہٕ 2/3، یعنی 60% تُہنٛدِ خٲطرٕ درود و سلام سوزان پننٮ۪ن دعاہن منٛز۔ 60% آس بہٕ درود و سلام سوزان، کمٕے آس بہٕ پانس خٲطرٕ دعا کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، ما شئت، یوٗتاہ ژےٚ خۄش کری، مگر فإن زدت فهو خیر لک، اگرے اتھ تہِ ہُرراوکھ، اتھ تہِ اگر ہُرراوکھ، تتھ منٛز چھُے چانہِ خٲطرٕ خٲر۔ فرماوان ابی ابن کعب رضی اللہ تعالیٰ عنہ، اجعل لک صلاتی کلہا، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ہُرراونسٕے منٛز خٲر چھُ، ییٚمہِ ساتہٕ ہُرراونسٕے منٛز خٲر چھُ، تیٚلہِ آسہٕ بہٕ پنٕنۍ دعا صرف تۄہہِ پٮ۪ٹھ درود و سلامٕے یوت سوزان۔ بہٕ آسہٕ نہٕ بیٚیہِ منٛگان، بہٕ آسہٕ صرف تۄہی یوت پٮ۪ٹھ درود و سلام سوزان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، اذن تکفی ہمک، اگرے ژٕ یہِ کرکھ، یہِ چھُے چانٮ۪ن غمن پریشٲنین خٲطرٕ تیٚلہِ کٲفی۔ ویغفر لک ذنبک، اللہ تعالیٰ کری چٲنۍ گۄناہ تہِ امہِ سۭتۍ معاف، اگر یہِ کرکھ۔ سبحان اللہ۔ یعنی کثرت سان درود و سلام سوزٕنۍ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یہِ چھُ سبب کہِ اللہ تعالیٰ چھُ غم تہٕ پریشٲنی دوٗر کران۔ مےٚ چھُ اکھ عالمِ دیٖن بوٗزمُت ونان أکِس ویٖڈیوَس اندر، باضٲبطہٕ پننیو أچھو وُچھُم، پننیو کنو بوٗزُم۔ اکھ عالمِ دیٖن ہسپتالس اندر آسان ایڈمِٹ، أمِس آسان بٮ۪مٲرۍ، أمِس آسان دِلس پرابلم، ہارٹس آسان پرابلم۔ أمِس وَنان ڈاکٹر کہِ ژےٚ چھے باے پاس سرجری، ژےٚ چھے باے پاس سرجری۔ ٹیسٹ ییٚمہِ ساتہٕ کٔرِہَس سٲری، وۄنۍ چھُ وقت واتان سرجری ہُنٛد۔ یہِ چھُ بیڈس پٮ۪ٹھ، یہِ چھُ بیڈس پٮ۪ٹھ۔ وۄنۍ چھُ أمِس ڈیٹ آمُت دِنہٕ، ییٚمہِ ڈیٹ چھے ژےٚ سرجری۔ یہِ چھُ بیڈس پٮ۪ٹھ۔ وَنان چھُ کہِ مےٚ پیوٚو اَمی ساتہٕ یہِ حدیث یاد، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد یہِ فرمان کہِ یوٗتاہ درود و سلام مےٚ پٮ۪ٹھ سوزکھ، یکفی لک، یہِ چھُے چانہِ خٲطرٕ کٲفی، چانہِ غم تہٕ پریشٲنی دوٗر کرنہٕ خٲطرٕ کٲفی۔ وَنان مےٚ ہسا لوگ شروع کرُن رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ درود و سلام۔ بہٕ چھُس نہٕ رُکان، بہٕ چھُس سوزان درود و سلام۔ ڈاکٹر آیہِ کینٛہہ کال گٔژھِتھ، اَمہِ پتہٕ چھِ نَوِ سرٕ گۄڈٕ ٹیسٹ کرٕنۍ، حالت کِژھ چھےٚ گۄڈٕ سرجری کرنہٕ برونٛٹھ۔ ییٚمہِ ساتہٕ تِم ٹیسٹ کران چھِ، اَتہِ چھِ تِم وَنان، "ژےٚ چھُے نہٕ کِہیٖنۍ، ژٕ چھُکھ بالکل فِٹ، سرجری ہِنٛز چھَنہٕ ضروٗرتٕے۔" سبحان اللہ۔ اس لیے رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ کثرت سان درود و سلام سوزٕنۍ، یہِ چھُ أمِس مُسلمانس غم تہٕ پریشٲنی دوٗر کرنُک سبب۔ یِتھے پٲٹھۍ چھِ مُختٔلِف اسباب، مگر وقت چھُ کم۔ اللہ تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ کٔرِن سٲنۍ تہِ غم تہٕ پریشٲنی دوٗر۔ اللہ تعالیٰ کٔرِن سٲنۍ تہِ غم تہٕ پریشٲنی دوٗر۔ یا اللہ، سٲنۍ مُشکِل کر آسان۔ یا اللہ، سٲنۍ مُشکِل کر آسان۔ یا اللہ، سٲنۍ غم کاس۔ یا اللہ، سانہِ پریشٲنی کاس۔ یا اللہ، اَسہِ منٛز یِم بیمار، یا اللہ، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ یا اللہ، سانٮ۪ن گرن منٛز یِم بیمار، شفایہِ کامل کرُکھ عطا۔ یا اللہ، ہسپتالن اندر یِم بیمار، شفایہِ عاجل کرُکھ عطا۔ یا اللہ، اَسہِ منٛز یِم اولادو خٲطرٕ ترسان، نیک تہٕ صالح اولاد کرُکھ عطا۔ سانٮ۪ن گرن منٛز یِم اولادو خٲطرٕ ترسان، نیک تہٕ صالح اولاد کرُکھ عطا۔ انک انت الوہاب۔ یا اللہ، ییٚمۍ ییٚمۍ تہِ شخصن دعا کرنہٕ خٲطرٕ ووٚنمُت، یا اللہ، یِم نیک حاجات چھِکھ، یا اللہ، تِم نیک حاجات کرُکھ پوٗرٕ۔ یا اللہ، یور یِوان یِوان تہِ ووٚن کینٛہو افرادو دعا کرنہٕ خٲطرٕ، یتھ مسجد منٛز بیٚہوان بیٚہوان تہِ ووٚن کینٛہو افرادو دعا کرنہٕ خٲطرٕ۔ یا اللہ، ژٕ چھُکھ زانان کم حاجات چھِکھ، یا اللہ، تِہنٛدۍ نیک حاجات کر روا۔ یا اللہ، سٲنۍ نیک حاجات کر روا۔ یا اللہ، سٲنۍ نیک حاجات کر روا۔ یا اللہ، سٲنۍ غم کاس۔ یا اللہ، سانہِ پریشٲنی کاس۔ یا اللہ، اَسہِ دِ قرآن و سنتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزنُک توفیق۔ یا اللہ، سون اختتام کٔرزِ تَمہِ ساتہٕ۔ یا اللہ، سون روح کٔرزِ قبض تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ اَسہِ رٲضۍ آسکھ۔ یا اللہ، سون روح کٔرزِ تَمہِ ساتہٕ قبض، ییٚمہِ ساتہٕ ژٕ اَسہِ رٲضۍ آسکھ۔ یا اللہ، سون روح کٔرزِ تَمہِ ساتہٕ قبض، ییٚمہِ ساتہٕ ژٕ اَسہِ رٲضۍ آسکھ۔ یا اللہ، اَسہِ کٔرزِ جنت الفردوسس اندر جاے۔ یا اللہ، اَسہِ دِزِ نجات جہنم کہِ نارٕ نِش، قبرِ ہٕنٛدِ عذابہٕ نِش۔ یا اللہ، سٲنۍ دعا کر قبول۔ آمین یا رب العالمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته.